আলহামদুলিল্লাহ রাব্বিল আলামিন والصلاه والسلام على سيد الانبياء والمرسلين وعلى اله الطيبين الطاهرين وعلى من تبعهم باحسان الى يوم الدين اما بعد قال الله تبارك وتعالى في القران المجيد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال الله تبارك وتعالى قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين وقال النبي صلى الله تعالى عليه وسلم خيركم من تعلم القرآن وعلمه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب يسر ولا تعسر ولا تنقص وتمن بالخير وبك نستعين يا فتاح يا فتاح يا فتاح ونکس چھے رات میں انشاءاللہ مختصری بیان کر تمہید ورائی کرب کیا مختصر کتھا ہے اس قرآن پاکو کا آئے کریم کن میں تو ہیبروٹ کے تلاوت اللہ تبارک تعالی تو قرآن پاک اس متعلق فرماؤن انا نحن نزلنا الذکر و انا له لحافظون قرآن پاک اس بروٹ یمتی کتاب اللہ تبارک تعالیٰ نے آسمان پر سوز تورات انجیل زبور بے صحیف صوفی ابراہیم صوفی موسیٰ وغیرہ تمن حفاظت ذمہ داری اللہ تبارک تعالیٰ ترم امتس پہ یہ سا گئی کتاب ات کتاب کرو حفاظت کینچس وقت تین کر تمو تک کتاب حفاظت پتہ ہچک نکلت کی تو موجود بدلے تورات انجیل تی زبور تی اصل کتاب یس آسمان پہ نازل سپدی مس تمیک وجود کن جائے آخرس پہ سوز اللہ تبارک تعالیٰ قرآن پاک کی حفاظت ذمہ داری ہے اللہ تعالیٰ پانے فرمان انا نحن نزلنا ذکر بے شک تو پز پہ اس کو قرآن پاک نازل بینا لہ لحافظون حفاظت کرو اس پانے بس یہ آپ کچھ میں عرض کر اللہ تبارک تعالیٰ فرمان مے کور قرآن پاک نازل بہ کرس حفاظت پانے معلوم سپدیو کہ
وۄنۍ انسان امہِ خٲطرٕ کوٗشِش کٔرتن یا متہٕ کٔرتن حفاظتُک وادٕ چھُ سُہ کرِ اللہ تعالیٰ حفاظت اتھ. اس لیے واریاہن لُکن چھُ اشکال گژھان ییٚلہِ اللہ تعالیٰ ہن پانے وادٕ کوٚر بہٕ ہسا کرٕ حفاظت قۄرانہِ پاکس, تیٚلہِ نہٕ اسہِ فِکری چھنہٕ. قۄرانہِ پاکس منٛز یہِ اللہ تبارک تعالیٰ فرماوان, بہٕ چھُس رزاق, بہٕ چھُس رِزق دِوان پننٮ۪ن بندن, اتھ پٮ۪ٹھ تہِ چھُ یقیٖن سارنٕے. رِزق دِنٕکۍ چھِ زٕ طٔریٖقہٕ, اکھ طٔریٖقہٕ گوٚو کہِ اسبابو ورٲیی سوزِ اللہ تعالیٰ کٲنٛسہِ رِزق, تمیُک بیان تہِ چھُ قۄرانہِ پاکس منٛز. مثلن گٲو منٛز یی رِزق, اکھ خاتوٗن ٲس اللہ اللہ کران, عبادت ٲس کران, گٲو منٛز اوس تٔمِس نِش رِزق واتان. یہِ مضموٗن چھُ قۄرانہِ پاکس منٛز. حضرت مریم علیہ السلام, کُلما دخل علیہا زکریا المحراب وجد عندها رزقا قال یا مریم ان لك هذا قالت هو من عند الله ان الله يرزق من يشاء بغير حساب. زکریا علیہ الصلوۃ والسلام پرٛژھُس مریم, دوٚپ مےٚ ووت کٔمۍ سوٗزمٕتۍ یور, یہِ رِزق کِتھ کٲٹھۍ ووتمُت یور, مےٚ وَرٲے چھُنہٕ یَتھ کَمرَس منٛز کٕہٕنۍ کھَسان, کیٛازِ مے چھِ چانہِ کفالتٕچ ذِمہٕ وٲری, یہِ میوٕ کَتہِ پٮ۪ٹھ وٲتۍ. قالت ہومہِ نِندِ اللہ, تٔمۍ کوٚر واپَس عرض, یِم حظ ٲسۍ اللہ تبارک تعالیٰ ہَن سوٗزمٕتۍ. اِن اللہ یَرزُقُم مَن یَشَاءُ بِغَیْرِ حِساب, اللہ تعالیٰ یۄس یژھِ تٔمِس دِی حِساب وَرٲیی. اکھ صاحب صٲب, سُہ کوٚر گِرِفتار کٲفرو, حضرت خُبیب رضی اللہ تعالیٰ عنہ, دوٚپُکھ کَرو شہیٖد. شہیٖد کیٛازِ کَرو؟ أمۍ ہسا چھُ سون مول مورمُت جنگہِ بدرس منٛز, لہذا بدلہٕ ہٮ۪موس. ہیوٚتُکھ مٔلۍ یِمو سُہ روٚٹمُت اوس گۄڈٕ اِبتِداہَس منٛز, تِمو ہیوٚتُکھ مٔلۍ تہٕ بہرحال اوٚنُکھ گرٕ, مگر شہیٖد کوٚرُکھ نہٕ کِہیٖنۍ. کیٛازِ؟ دوٚپُکھ وٕنہِ چھِ کینٛہہ رٮ۪تھ تِم, کینٛہہ دۄہ تِم, تَتھ منٛز ٲسۍ نہٕ تِم تلوار اَتھَس منٛز تُلان کینٛہہ, یعنی لڑٲے ٲسۍ نہٕ کَران کینٛہہ, جنٛگ ٲسۍ نہٕ کَران کینٛہہ, کٲنٛسہِ ٲسۍ نہٕ بدلہٕ ہٮ۪وان کینٛہہ, لہذا تھووُکھ کوٹھرِ منٛز بنٛد کٔرِتھ. معموٗلی کینٛہہ ژۄچہِ رژھا وۄچہِ رژھا ٲسۍ أسۍ دِوان, کُلُف اوسُس نیٚبٕرۍ کِنۍ, روشن دان اوس تَتھ, اکھ لۄکُٹ روشن دان. تَمہِ گَرٕچ خاتوٗن چھُ وَنان کہِ بہٕ ہسا ٲسٕس منٛزٕ منٛزٕ دِوان نظر اَتھ اَمہِ روشن دان کِنۍ کہِ یہِ جوان کیٛاہ چھُ کَران. پوٗرٕ مکہ شریٖفَس منٛز اوس نہٕ تَماز صُبحَس کُنہِ جایہِ اَکھ دَچھ تہِ, اوسُے نہٕ, موسمٕے اوس نہٕ دَچھَن ہُنٛد, بازرَس منٛز اوس نہٕ کِہیٖنۍ. بہٕ ٲسٕس دِوان منٛزٕ منٛزٕ نظر اَمہِ روشن دان کِنۍ یہِ کیٛاہ چھُ کَران, یعنی شۄنٛگِتھ چھا, بِہِتھ چھا, کیٛاہ چھُ کَران. بہٕ ٲسٕس دِوان نظر, یہِ جوان اوس آسان دَچھ کھٮ۪وان. کیٛاہ کھٮ۪وان؟ یہِ رٮ۪واج چھِ بُخاری شریٖفَس منٛز. پَتہٕ چھِ پانَے وَنان أمِس ٲسۍ گٲو منٛز دَچھ واتان. اَمیُک معنے گوٚو اللہ تبارک تعالیٰ چھِ رزاق, سُہ ہیٚکہِ گٲو منٛز تہِ پَنٕنٮ۪ن بنٛدَن رِزق سوٗزِتھ. تَوَے چھَنہٕ جنتَس منٛز زٔمیٖندٲری کَرنٕچ ضوٚرَتھ کینٛہہ. نہ چھِ تۄہہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پٮ۪وُن, نہ چھِ تِمَن رَنُن, نہ چھُ چھَلُن, نہ چھُ ڈُوُن کٕہٕنۍ. تَتہِ کَرِ سورُے اِنتِظام اللہ تبارک تعالیٰ پانے. حدیٖث پاکَس منٛز چھُ اَکھ جنتی آسہِ جنتَس منٛز, پیٚٹھ کِنۍ آسہِ اَکھ جانوَر وُڑان, أمِس یی خیال کہِ ییٚمِس جانوَر سُنٛد ماز کھٮ۪مہٕ ہا بہٕ, زیٚیہِ کوٚڑُم نہٕ کینٛہہ, بٔلکہِ دِلَس منٛز آسہِ خیالٕے یوت ییٚمِس جانوَر سُنٛد ماز گوٚژھ آسُن. وۄنۍ چھُنہٕ یہِ شِکار کَرنٕچ ضوٚرَتھ کینٛہہ, وۄنۍ چھُنہٕ أمِس سُہ وَلہٕ وَش لاگنٕچ ضروٗرت کینٛہہ, بٔلکہِ آنَن فانَن یہِ جانوَر گژھِ ذبح تہِ پانَے, تیٖر گژھن الگ, ماز گژھِ الگ. اگر یہِ بُزمُت یا ماز یژھِ کھیوٚن تہٕ یی بُزِتھ أمِس برونٛٹھ کَنۍ, اگر یہِ رُنومُت ماز یژھِ تہٕ یی رٔنِتھ پَلیٹَس منٛز برونٛٹھ کَنۍ. یہِ کھیٚیہِ أتھٕے یہِ ماز اور أڑجہِ تھایہِ أتھۍ پَلیٹَس منٛز, اور یِم أڑجہِ گژھن وُڑِتھ, ہُتہِ آسن یِم تیٖرٕ موٗجوٗدٕے, یِم تیٖرٕ رَن بیٚیہِ أڑجَن سۭتۍ, تَتھ بَنہِ بیٚیہِ جانوَر, سُہ گژھِ وُفُن وُفُن تہٕ درٛاو. اس لیے تَتہِ چھَنہٕ کانٛہہ کٲم کَرنٕچ ضروٗرتھٕے. اللہ تبارک تعالیٰ ییٚلہِ تَتہِ یوٗت رِزق دِی, ییٚتہِ ہیٚکہِ نہ دِتھ. قۄرانہِ پاکَس منٛز چھُ جنتَس منٛز آسان کۄلہٕ, دۄدٕ کۄلہٕ. کَمچہِ دُنیاہَس منٛز چھَنہٕ دۄدٕ کۄلہٕ وَسان کٕہٕنۍ, دُنیاہَس منٛز چھِ گاو ضروٗری رَچھِنۍ, پَتہٕ ییٚلہِ خدمتہ وٕدمتہ کٔرٕس اَتھ دِی ژےٚ دۄدٕ شیر. مگر قۄرانہِ پاکَن فرمو, فیٖہا انہار من لبن لم یتغیر طعمہ, تَتہِ آسن پَکان دۄدٕ کۄلہٕ. دُنیاہَس منٛز اگر ماچھ ژھانڈُن آسہِ, ضروٗر چھُ گۄڈٕ ماچھ گَن رَچھُن, اَدٕ کَڑو ماچھ تہِ. قۄرانہِ پاکَن فرمو تَتہِ آسن ماچھ کۄلٕچ, قۄرانہِ پاکَس منٛز.
فيها انهار من عسل مصفى اعلى درجه معاش يمس پروردگارس تتک ددکل پکناون بروٹ کن ماش کول بناون سو پروردگار ہگ نہیں دد دد دریا واق بنائی یہ دیوسی میں پہاڑ پر دد دریا واق اسلام آباد تان وات سوئی سوئی و شہر تھی مگر چھ گاؤں رشن مگر یہ کرنے تھی اللہ تعالیٰ ہن معلوم سب دیو کہ اللہ تبارک تعالیٰ ایک رزق دیت گاؤں مز تھی انسان چون کی کرن سلے قدرت سے کیا گئی قدرت خدا ہوئی تھی مگر قانون کیا بنو اللہ تعالیٰ ہن قانون بنو ان کی میانے و بندو رزق دیمو بھوئی مگر اڑ کام چھو تو ہی کرے پروردگار ایس کیا کرن دان تشو تو ہے لاگی کھاد چھو تو ہے تراوئی بیول چھو تو ہے وہن تھال چھو تو ہے کرن دان چھو تو ہے لونن شمون چھو تو ہے بجی مو رزق تھال چھو تو ہے کرن پروردگار تیل کیا کرے چھ ربن فرمو بخار ڈھونکلن دھوئی چونٹ کلن کھاڑ چونٹ مگر چونٹ کل چھو ہوئی تو ہے تے کریو تھال گاس دان کھاڑوں گے مین کھا تے وہی مکائی مکائی وچ کھاڑنی گئی مین مین کھا تے وہی رازما پھل زمین اس من رازما کول کھاڑن گئی مین کھا اور کام کریو تو اور کام کر بو اگر میں گاؤں گئے تے نے پروردگار وہاں تک کرس پانے سے قدرت پر چوک وہاں تے چے ڈاک کرن پانے تے سو ہڑ مکائی بیوا اور رازما قدرت چ پروردگار اسی مگر قانون چھنی ہے اگر بستی وے مکئی وبن کی مکئی کھسا اگر رازما وبن کی رازما کھسنا اگر ڈھونپ وبن کی ڈھونی نہ وجود دس مس کی سائر نش معلوم رزق دین ول چ اللہ تعالی مگر ہمت چ سری کرن ہول چ سری گنڈن اج چ انسان اس گھر اس مس رزق وات ون تر فکر او رزاق چ پروردگار مگر دبن اڑ کم کر چ اڑ کم کر بو کوشش دبن تے ہر کتھا کر تے برکتا کرے یم نہ حرکت کر کی تے مس گسن برکت تی کی توے فرمو طلب قسم الحلال فریضه من بعد الفریضه فرض او پچو بیا فرض حلال کماو حلال کماو جو فرض حلال کماو سے ثواب کیا ہے اگر حلال کمائی نہیں کی دوستو دل چھ یاد بیچن نہ چ سور کرے سور کرے کی حرام ہے اور اریز دریز بیچن تی چھ حرام دنیا چھ لوگ زمینداری سے اڑ چھ ٹریکٹر بناون اڑ چھ کھاد بناون چھ نہ اڑ بنائی لیون بیل داج ٹنگر ان ساری چیز اب چھ یون وجودس مز رزق اگر مخلوق یہ کام سن ترویت تیلی کھس زمینس کنڈ سوئی بنگی ولیو پھاگے مرن نہ لوک مرن نہ کی نہ دپوزن پروردگار چے واد کر بسو رزاق اللہ تعالی فرما ادیل تو وان کرو بکیش کروان یہ کات گئے صاف معلوم سب دیو کہ اچھی محنت کریں تیلی رزق کیا وجود اس میں اگر اس محنت کرنے کی رزق کی تیل کی لوک مرن پھاگے ادھر کر فرمو اللہ تبارک تعالی قرآن پاک اس کر حفاظت پانے کیا کرس حفاظت کر بو قرآن پاک اس مطلب ان کو دین اس کر بے حفاظت آج تیسے زو قسم کیا آج قسم گو کہ اللہ تعالی ہائی پرین قدرت بیاد کو اللہ تعالی ہائی پرین قانون قدرت کیا گئی بوجو قدرت کیا گئی ایک شخص نے اس تمی پشس پیٹ کتاب آسن تم زتا آپس دبن یم چھ سری حجیش گم سم کتاب یعنی برسات موسم اس اچھو لوگ مجھے کیوں میو تھوڑا سا حواز تھا خیر کن تاف یو لگے تھین کوٹس پیٹ پیٹ کن کتاب بیوس قرآن پار اچانک آئے بارش یہ کھو تھیو ایم تل بڑ قرآن پار ایم پچھو ہم قرآن ہم باقی کتاب تمن چھو تاہ کرو رودن کور زور ایم دو ہم کچھ نو قرآن پار کس رود پر ہوتا ہے اسو سین اسرید کا سید ایم پر کریم رکو جکیو تو جب نہیں کس حال تسمہ تو جن پر تم کتاب وار وار تو تھے محفوظ جائے کب کرن پانس رود رٹن سوری پنے شانن پر مگر قرآن پاکس پر پیون رود دبن یہ جی کھڑا گو کیا گو کھڑا یہ گو قرآن پاک تون تاک چس پر یہ اس بچار انپڑ انسان ہے اس نے پڑھ گو جا دکھیں ناجرہ اس وطن تھوڑا بہت یہ جی کھڑا گو تروے شپارہ سے زبنی یاد گو تروے شپارہ زبنی یاد گو کیا دبن پاک پروردگار سائے تو ہنسی ادا پسند کہ ایم بندن دو دبن قرآن پاکس گیس تو روح پیون پیٹ میں پیین یوت پی مگر قرآن پاکس گیس تو روح پیون کی یہ ادا ہے پروردگار اس پسند دبن سیکنڈر من بنی ہوئی حیب سے کلام کرتا یہ گئی قدرت ہی کیا گئی
قدرت چھ پروردگارس مگر قانون چھ نی کیت ادھے کر فرما پروردگارن میانیو بندو بکر حفاظت دینس قرآن پاکس سر سی احادیس مگر اڑکم چھ تہ کرن اڑکم کر بو پروردگار اس کیا کام کرن پروردگارن فرما ٹپو چھ تہ بناو رہل چھ تہ گڑی نورانی کر چھ تہ ملن کلم چھ تہ گڑو ملدا وسن انتظام چھ تہ کرن چاکو کی انتظام بورڈو کی انتظام چھ تہ کرن وستا چند انتظام چھ تہ کرن بلڈنگ پہ تہ بناو لڑکہ پہنا تہ سوز لڑکہ پہنا یہ سور تہ کرو پروردگار اتر پتہ کیا کرک ث فرمو بہ دمہ علم بہ دمہ قوت حافظہ یہ گئی مین کام تمن دن قوت فہم یہ گئی مین کام تمن دن البتہ اگر تہ حکم کرو نا کہین سنگ بنیاد ترو نا کہین ٹپائی تہ انو نا کہین رحل تہ انو نا کہین نورانی قائد تہ انو نا کہین کاغذ قلم تہ انو نا کہین چاک تہ یہ سا بلیک بورڈ تہ انو نا کہین استاد تہ انو نا کہین امی کرو نا کہین انتظام لہذا بہ دمو نا علم کہین بہ دمو نا علم قدرت چھم مگر قانون چھ نی کہین میانے بزرگ مے ون تو آج تان کتیاں تم یت یت سرسی علاقس مز کہ یم ان پڑھ اس پڑھمت اس نی کہین صبح گئے ہوشیار تم اس بنی مت پانے عالم چھا کان تو نظر کال اس ناظر وطن کی صبح تم الحمدللہ میں تروسی پر زبانی یاد دوس کت کٹ دبن کہین نا سانت منگے مگو صبح وچ میں تروسی پر زبانی یاد قدرت چھ خدائے مگر قانون چھ نی دویم کات یہ پروردگارس رزق اس وبداون زمین مز ام خطر کرتن استعمال مسلم تہ غیر مسلم کھادی فیکٹری بنو غیر مسلم ہوتی مسلمان انت ٹریکٹر بنائے جات من غیر مسلم ہوئی چناس امی مانی وہ سوچ رزق وبداون خطر سو کرن دوست است استعمال تہ دشمن است استعمال دوست سیون کام دشمن سیون کام یہودی سیون کام نصارا سیون کام کیا جی مشی مخلوق اس رزق دون بول چت لاگت بہ کان اس لیے ارچ بناون لیون ارچ بناون داج ارچ بناون کھاد ار کیا تھا دوستو یل قران پاک سے پاد تس کر یعنی دین سے پاد تس کرن تن خطر کرن استعمال مسلمان غلام رسول غلام نبی غلام محی الدین محمد امین مشتاق احمد نذیر احمد عبد الرحمن غلام قادر شبیر احمد نذیر احمد محمد ایوب یم سری مدثر مزمل یم سری کر اللہ تعالیٰ قبول کام خطر استعمال کریں یہ نظر کریں پنس دینس حفاظت رش اگر مسلمان یہ کام کریں دوستو جہالت ہی کیا زبردست جہالت جناز پڑھنا وول آس نلم آس نس یاد ماہ مبارک برو شابانس مزہ اخ وفد گم تم ٹھ گمت بخارا کت سمرقند بلخ بخارا ترمز تر مزے کشیر ہند کی افراد اور پتہ کیا گم تبلیغی کام ہندس سلسلس مز تمو ون تور پہ حالات دب بخارا یل اس وات بخارا چھو تہ سارے معلوم بخارا کس یتک امام بخاری علیہ رحمہ اس پورا عالمس مجھ تہد نامی مبارک توہ تر کتاب ون بخاری شریف ترمز چھ تھی نزدیک جائے تتس امام ترمزی رحمتہ اللہ ابو عیسیٰ ترمزی تمہ بخارا سمرقند تتک حالات ون کہ اس نوجوان رٹن پتہ تم دن کلمہ بوزن تم دن تی کیا گو کلمہ کیا گو بالکل چھ پتہ کی مہنی تہ زنان ہوئی ہی زنان تیتھے مس یوت مہنین کٹ کرت اور مہنی تھی کٹھ لگت تو زنان وڑ تٹھ لگت مسلمان لڑکی پہ سہ گئی کاؤنٹرس پہ اکس تم ون تہ کت پہ آمت لڑکی اچھے اس اچھے آمت ہندوستان پہ دپن اس بوز تر تہ ظلم کران زنان بڑن تم دن کلس پہ تھو سکار ام مولانا ونس دپنس یہ کت گو ظلم یہ سا یہ قرآن پاک حکم شریعت پردہ وغیرہ یہ ساری چیز دپنس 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 کت لکھت یہ کت دس یہ پھرمت سان نبی کریم صلی اللہ علیہ وسلم محمد دس تم کم گئی تمہ یہ پتہ دس ٹھیک نا بوز محمد صلی اللہ علیہ وسلم دس صلی اللہ علیہ وسلم بوزمت مگر ٹھیک پتہ سہ کس گو یہ مسلمان لڑکی پتہ وون کہ دون پتہ گئی اس امام بخاری زمین قبر شریفس پہ دون واریا وسیع تتھ نا سہ علاقہ تپر گنڈ سہ مدرس یتن اسمت دہ ووت کتا ساروی ست گنٹہ وادن اے پروردگار یہ گئی سہ سرزمین یہ اکس اکس قبرستانس من ٹور ہتھ اولیاء کرام دفن
قبرستان من ششہت محدث دفر اور آج چاہمی شہرک حال یہ کہ اکیس خاتون چاہمی یہ پتا ہے کہ کلمہ گو کیا نوجوانوں نے پتا ہے کہ کلمہ گو کیا یہ حال چھ دوستو وجوہات کیا چھ وجوہات چھ کہ مدرس گئے تیت ختم لہذا دین روبتت کلی ڈاکٹر اقبال مرحوم صاحب اسی تمہ نشا آگ شاکت صاحب کرن زبردست مخالفت مولویان مدرسن نسے یہ جو بتا یہ وقت کھوان ہم چھنے کرن کی ہیں لکھ بوئی زونی پیٹ آج چھنا اس والے ورن تو میں نے آئے ترچک منی مانن بشید من چانوا ترچک خوان کن کھوڑ خوان لکھ بوئی زونی پیٹ میں چھوان ایک دو ہوئی بہت سوئی تھے کہ سوئی درامو دیمش کرن جماعت اس میں تو وانی ایک تیمن میں رخصت کر بشید وارد پکن اج سمکے میں نفر آ دپن ہے تو چھو ونی مانن درچن کھوڑ چانوا مشید من کن کھوڑ خوان زونی پیٹ ہوئی تلو میں نے امسیج اگر بحث کر ہی ملچی بلا وجہ تمس ووم نا کہین پہ ووم بی ستس مس تو اخ چیز سنا دپن کیا مے پوس لوک وائز زونی پہ مس اس تی زن واتو تتہ اگر آبادی گچھ تتہ اگر بسنے لگو تتہ چھنا مسجد بناو مس تہ چیز مسجد بناو مس تہ تلا یہ حکم یلی مسجد من رچو دچن خور چل جو مس تہ تھا تہ دن نبر کم بوڑ لے کہ اللہ مفتلی ابا رحمت کی کا چا بیا کو پی چھ یہ اخ چن دپن ہے لوک وائز کو یم زونی پہ وائز تہ من دس مارن تہ مارن نا تہ تہ واپس وئی دوستو دین چھ دین مشرقس من ستن یا مغربس من ستن انسان غریب ستن یا امیر ستن حکم بدل نہ کہین تقریباً صبر جاری نفر کرن والے مخالفت زبردست ہے یم چھ نابکار یم چھ ہوم یم چھ تیم یلی گھنٹس کھنڈس مکلو ونت تمس خبر یہ گچھم خوش دبنس اچھا مکلو تہ چھ ونت دبنس انس مکلو مے ونت دنس بوز یت چھ ونن چھ یہ اوسس بتی ونن یہ ونان چھ مے تہ اس نفرت تہذ بول دم چھ کرن کہین یمن چھ سائنس علوم پتہ کہین مے تہ اس یہ ذہن برابر مگر مے بدلو سوری ذہن مے کوری توب دمس کیا ہے دمس یل بو اندلس گوس کوت گوس اسپین یل بو گوس مے کوری تتے توب دمس تتے کیا توب کرو چھ دمن بیل توڑ ووتس تتے مے وش تتے حالات کہ بروٹ کوتا اسلام اس اتی ونکس کیا چھ دمس تتے خالی پرانی عمارت یوت مسجد یوت مگر مسجد میں نماز پڑھن والا کہاں پرانی زمانے تم درسگاہ تتی اسمک مگر تک پڑھنا والا نہ کہاں سو سوری مطلب سوری اور تچ باسن سریش یہود نصاری یوت نہ چھ اسلام تمن کہاں تتی سنت فرائض نہ کہاں چیز سوری نظام بدلو مت تتی یل واپس آسے میں بدلو ذہن سوری ون کیا ذہن کہ یمن مونیو کہ یمن مولوین یم بین اتی اندر کنی مدرسن مزی ٹاٹن پٹھی یمن چھڑیو کی اگر یم چمن چھڑ خان چھڑ کن کر اس یمن تو بھی تے دی رواج تے پڑی ہو تے کری یہ تے کری یم تیرے سے گئے تی ہندوستانس یہ اندرسس گو یہ کہ یہ جسر وزن صرف تاج محل بیروج لال قلعہ یم کے مسلمان ہی یادگار روزن مگر اسلام آج نہیں یہ کہ بڑا گھر کا ٹرین دوستو تاتا انقلاب مغلو سوری روس میں انقلاب مغلو سوری اسلام ہندوستان من تی آئے انگریز تمو کر حکومت تمہ اس دراصل ہندوستان صرف دولت یوت ضرورت کی کوہ نور ہیرو یوت اس ضرورت کی اصل اس تم یسن کہ سوری ہندوستان گوس بن عیسائی کیا گوس بن تم خطر اس تم توڑان مبلک تھی تم مبلک ہوئے تم اس باقی تو سمراون گام والن پتہ شک سو تم تراون اسلام اس متعلق رسول کریم صلی اللہ علیہ وسلم پانچ ذات پر اعتراض کرن یلی عیسائی پادر اس مطلبن بیان کرے سوس نیرن یور کن یہ پر کینس نون مولوی جماعت یت تم اس لوکن سمراون ہے لوکو روزو عیسائی ایم پادر کیا بولو ایم ون یت کر ایم کرے اشکار تمن اشکارن شو جواب یہ تمن اشکارن جواب پتہ اس لوکن وعدہ کرناون یت تے محمد رسول اللہ سن دامن تروی کیت یمن اس وعدہ کرناون اتھی نتیجہ اس نیر ہم یت یت واتن اس علماء اس پٹھے واتن ہتا سوری اس کر تمو تقریبا کم بیش حکومت دوستو مگر عیسائی حکومت کہیں بنائی اکا دکا ماش کا بنی تب وجوہات کیا چھ مسلمان حکومت یہ ختم آخری بادشاہ اور بادشاہی ظفر مگر اسلام حکومت تمہیں بھر سکے سن مٹوئی عربی جماعت اس آمد بنگلہ والی مسجد مز پیورس تمو ایر حالات والات وچھے تھی گشت کرن چل بغیر رخش وولت باسن یہ مولوی صاحب آئی رخش وولت چھنا رخش آسن چلن سوی باسن شاکل حدیث تیوت خلیت تیمیس تے وہ دبن ال اسلام غوی فی الہند تم جو قاف سن غین ال اسلام غوی فی الہند فرمو اسلام تو مضبوط ہندوستان کیا حالانکہ چھ پتہ کہ یا
یتن حکومت مسلمانن ہز مگر امی باون پن یوتا یت مضبوط اسلام یوتا چھ نکنی جا سوال مضبوط کیا جوس سوز برکت ساری کمیچ برکت مدارسن ہز مدارسن مزے درائی پت مبلغین مزاج مدارسن مزے درائی پت تمہارا لیا سوال ہے رحمہ امی مدرائی پت دعوت تبلیغ تے سوری مفسرین درائی امی مز مفتیانی کرام درائی امی مز معلوم سب دیو کہ یم زنی مدارس وغیرہ چھ یہ دینس حفاظت کیا چھ یہ حفاظت دینس گئی اکھ کتھ وچ دویم کتھ میں عرض کریں رسول اللہ صلی اللہ علیہ وسلم تہن مشن اس وی سین مفتی صاحب ایتن بیان کرن تیز کیا کیا کام وس تم پت کوری تمو سوری حوالہ پنس امتس کہ یہ کام پگنیو برو تمو نیو دنیا میں تشریف صاحب سب تے درے پت دنیا میں تابعین تے درے دنیا میں مگر یہ کام رس بروٹن چالو مشرق میدان واتی تتی آشن رسول پاک صلی اللہ علیہ وسلم صحابہ کرام تابعین تبع تابعین یم حضرات ار دینس آبیری کرن یم برونٹ پکناون آسن دوستو تہن سلسلہ چھ رلن رسول پاک صلی اللہ علیہ وسلم یہ چھ تائی ونیسم داری ارقام تہ ونن صفا وغیرہ یم ساری چیز یہ چھ آخری کات پہ بڑ یہ چھ اہم یہ چھ وار گھر انسان بوس ایک بادشاہ سمرے سی لک اکس مدانس مز تت مز تمام ڈپارٹمنٹ تت مز بجلی ڈپارٹمنٹ ول تہ آب ول تہ باقی ساری تم فوڈ سپلائی ول تہ تمن کے مطالبات کیا کیا آس ہے اس لیے بادشاہ یل آو یل وزیر اعظم آو تم دب کے تھی سری اکوٹے آنس تھی نیو تو ذرا الگ الگ کیا نیو اکن ڈپارٹمنٹ الگ الگ اتے کرو تم سی کات یکن درو اکھ ڈپارٹمنٹ یکن درو پاور ول یکن درو آب ول ات مجھ اڑ افسر اڑ لکڑ درج ملازم اڑ بالکل تم کھت کم درج ملازم مثلا پاور ول کڑ کہ کس اندس کو درو پاور ول یو سری درو کس اندس کو اچ تم ڈی تی کم تا افسر تی ات مجھ درو اکھ لائن مین تی یوس اس تی من لانن کیا کرن سو جوڑن وڑن کرن وغیرہ تمی چ اسن پلاس چندس کا چ اسن درج ملازم امس رینچ آسان اتھ مز کیا سہ تم کیا سا نلکن کیا کر جوڑ ووڑ دمس دپ ہے چھت درا اور بڑ بڑ افسر دپان بہ حس امی ڈپارٹمنٹ بھس اتھے کٹ کر ساری ڈپارٹمنٹ وڑ الگ الگ چونکہ یہ حقیقت ان تعلق ات ڈپارٹمنٹس دوستو اتھے کٹ کرو تھوڑا سا تصور مدانی معاشر کتو تھوڑی دیر کے لیے تب کیا گھر اعلان نیو سا ساری الگ الگ تتہ گی ومتاز الوم مجرم مجرم کڑن الگ حضرت رسول اللہ صلی اللہ علیہ وسلم تت گھس اعلان کیا ولو سا یہ میس دینس آبیری کر کیا کر دوستو تک وتن گڑ صاحب صوب وچن نا یہ قرآن پاکس خدمت کر اگر جمع کر قرآن ادت باب زین دورس من فاروق دت مشور تم پتہ فقا تمو کر سوری زندگی وقف ام خطر دوستو اس مفسر ترہن جلدن من ہے قرآن پاکس تفسیر لکھت کتن جلدن من ونو سہ ہے نا ڈون باپار کرت کی تمس تگہ نا بادم ہے کی مگر نہ تمو ڈون نہ تمو بادم غربت زندگی گزار ترہن جلدن من وہن جلدن من قرآن پاکس تفسیر اہن حض امس یہ علمی مسائل تگن حل کریں تمس تگہ نا دکانداری کریں کی مگر یل تہذ زندگی چھ نا وچن محدثین نے زندگی امام بخاری امام مسلم امام ابو حنیفہ رحمۃ اللہ امام شافعی علیہ رحمۃ دوستو تتیل اس وچن جی ساری زندگی تم وقف کرمس کم کر امے کتر غربت زندگی گزار ہر ایک تم یہ چن تم کن تم سات کروڑ پتی دی وے واریا است تم اس تھی پائی کیا سی علماء تیا پر کینس دنیا یہ تی بات کاروبار واریا جھوٹ مگر تیز تعداد اس واریا کم اکثر اس تم یمزن بالکل کٹ مز غربت اس مز زانت مانت کرن تم اختیار محض امہ موجب کہ اس کرو دینس خدمت
لگیتو وہ انداز یلی سری وطن تات وطن بڑ بڑ حضرات صحابہ کرام وطن تابعین تبا تابعین حضرت امیر کبیر رحمت اللہ علیہ دوستو اشتی وطن انشاءاللہ اشتری حضیمیت اچھے نورانی قائد ہے کیا تات میں نے اور کو تات اچھ امام ابو حنیفہ رحمت اللہ اچھ امام شافی رحمت اللہ اچھ حضرت پیرانی پیر شیخ عبدالقادر جیلانی رحمت اللہ اچھ مجدد الفیر ثانی رحمت اللہ اچھ حضرت امیر کبیر یہ بڑ بڑ محدث اولیاء کرام بزرگان دین تو کو تو اور پکڑ اچھ ایسا نورانی قائد ہے کیا